صل على محمد۔ اُکُن غلامِ شاہ چھِ تِمے صاحبِ استبصار عیان، تِمن تہذیٖب اخبار کٲفی۔ اتھ حدیثس پٮ۪ٹھ چھےٚ سٲرٕے قٲیِلے۔ سٲری ؤنۍزیو بڑِ بڑِ۔ اتھ حدیثس پٮ۪ٹھ اجماع امت چھےٚ سٲرٕے۔ اتھ حدیثس پٮ۪ٹھ اجماع امت، بڑِ بڑِ سٲری، سٲرٕے قٲیِلے چھےٚ سٲرٕے۔ فرمایہِ سون نبی، علماء امتی، ژھوٚٹ ژھوٚٹ اسرائیل، ییٚلہِ تَتھ ؤنِو تۄہہِ ڈوٗنۍ ما، ؤنِو اسرائیل۔ بیٚیہِ بہٕ چھُس نہٕ یہِ دوٚیِم نماز کُنے جایہِ بیٚیہِ وَنان، تۄہہِ ڈولوٕ نہٕ کِہیٖنۍ تَمہِ شوقہٕ وۄنۍ۔ فرمایہِ سون نبی، علماء امتی، اسرائیل، بنی۔ اکھ گٲنٛٹہٕ چھُ۔ وٕچھو أکِس گٲنٛٹَس منٛز گژھِ نہٕ، بہٕ کَرٕ کوٗشِش، ٹھیٖک چھا؟ ییٚتی اَکھ گٲنٛٹہٕ گژھِ، مطلب، تیٚتی اگر مےٚ درس آسہِ پَرنَے، ٹھیٖک چھا؟ حضرت زہرا کٔرِو دیٖن و دُنیا آباد۔ کوٗشِش کَرٕ بہٕ یہِ شعر مُکمل کَرنَس۔ اَکھ شعر پَرٕ۔ کلام چھُ، تُہۍ چھِو مشہوٗر و معروٗف مرثیہ وادی کٔشیٖرِ ہٕنٛز، یۄس زَن أکِس أکِس عزادار سٕنٛدِس ژٮ۪تَس ذہنَس منٛز چھےٚ وٕنکیٚس۔ یپٲرۍ گژھان دَپان، مرثیہ سا پَرو، تِکیٛازِ ییٚتٮ۪تھ کوٚر یِمو التماس، نَتہٕ اوسُم نہٕ اوکُن زوٚنُے۔ یِم مصنف وَنان، یِم زَن غلامِ حضرت امیر المومنین علی ابن ابی طالب علیہ السلام چھِ، یِمن منٛز ہسا چھِ انبیاہن ہٕنٛز وراثت یِوان لبنہٕ۔ یِم غلام، تُہۍ چھِو گرو ترٲوِتھ آمٕتۍ، کیٛازِ؟ امیر المومنین سٕنٛدِ ویرِ۔ یوٗتاہ دوٗرِ پٮ۪ٹھ، یہِ کیٛاہ محبت، یہِ چھُ جذبات۔ حضرت زہران کوٚروٕ تۄہہِ آلو، تۄہہِ ترٛووُ گرٕ، تُہۍ آو یور ذِکرِ امیر المومنین کرنہٕ خٲطرٕ۔ اتھ چھُ بجر، اتھ چھُ تھزر، اتھ چھُ بُلندی، اتھ چھُ مقام پروردگارن کوٚرمُت۔ یہِ مصنف ونان، مگر یہِ غلام یُس زن یِوان چھُ، أمِس منٛز ہسا چھِ انبیاہن ہٕنٛز وراثت یِوان لبنہٕ۔ انبیاہن ہٕنٛز وراثت کیٛاہ چھِ؟ انبیاہن ہٕنٛز وراثت چھےٚ حق ناحق زانُن، نماز، روزٕ، حج، زکوٰۃ، یِم سٲری چیٖز، یہِ چھےٚ وراثت۔ تَتہِ چھِنہٕ وراثت زٔمیٖن یا جاداد یا ہُم چیٖز کینٛہہ۔ تَتہِ چھِ ساروی کھۄتہٕ تھٔز وراثت۔ ییٚلہِ تُہۍ ژھٲنٛڈِو، تٲریٖخس مُطالعہ کٔرۍ کٔرۍ ییٚلہِ تُہۍ وٕچھِو، ساروی کھۄتہٕ تھٔز وراثت چھےٚ یُس محمد تہٕ وآلِ محمدن پٮ۪ٹھ صلوات آسہِ۔ اللهم صل على محمد وآل محمد۔ لقد غلام شاہ چھُ ورثۂ انبیاء۔ یِمے صاحبِ استبصار، یِمن تہذیب اخبار کٲفی عیان۔ اشارٕ کران مصنف، یہِ چھِ علمی مرثی، کُتُبِ اربعہن ہُنٛد ذِکر کران، یِم زن ژور کِتاب یتھ پٮ۪ٹھ مُتفق عالمِ اسلام چھُ۔ دپان، یِمنٕے ییٚلہِ کِتابن تُہۍ مُطالعہ کٔرِو، اَتہِ وٕچھِو تُہۍ یِمن غلامن ہٕنٛز فضیلت کۭژاہ چھِ۔ امیر المومنین سٕنٛز یہِ عظمت پنٕنۍ کۭژاہ عظیٖم چھِ۔ یُس تُہۍ پٔرِو۔ تُہۍ کٔرِو خیال، یِم زن یِم مجلس چھِ، یِم چھِ اَسہِ عزت دِوان، احترام دِوان، دوستی دِوان، محبت دِوان، اخوت دِوان، اکھ أکِس سۭتۍ مُلاقات دِوان۔ اتھ حدیثس پٮ۪ٹھ اجماع امت چھےٚ سٲرٕے قٲیِل۔ امتُک اجماع یُس تہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مانان، تِم چھِ سٲری اتھ پٮ۪ٹھ قٲیِل۔ مانن وٲلۍ کیٛاہ؟ فرمایہِ سون نبی صلی اللہ علیہ وآلہ وسلم۔ اوٚتام ؤنِو غلامن ہٕنٛز ذِکر۔ غلامن ہٕنٛز ذِکر اگر تُہۍ زیادٕ گٔژھِو نہٕ تُہۍ دوٗر کِہیٖنۍ، أسۍ گژھو، اَتہِ گژھِ ایٖمان مُکمل آسُن اَتھ غلام بننَس۔ غلام گژھِ نہٕ ہُمۍ سُنٛد بنُن، غلام گژھِ نہٕ ییٚمۍ سُنٛد بنُن، غلام گژھِ نہٕ ہُمۍ سٕنٛدِ خٲطرٕ یُن، غلام گژھِ نہٕ ییٚمۍ سٕنٛدِ خٲطرٕ یُن، مگر أمِس گژھِ نیتس منٛز آسُن، بہٕ چھُس غلامِ امیر۔ شعرے چھُوا؟ پزِ نا؟ اکھ مثال دِمو، وقت ما چھُ؟ اکھ مثال دِمو تۄہہِ۔ اَمہِ پتہٕ چھُ اَسہِ علماہن ہٕنٛز ذِکر وۄنۍ۔ تَمہِ پتہٕ تَتھ مِثرَے۔ تُہۍ مہ گٔژھِو کُنُے جنگِ خیبرس منٛز گٔژھِو۔ تُہۍ وٕچھِو ایٖمانِ کٲمِل کَس چھِ وَنان، مُکمل ایٖمان کَس چھِ وَنان۔ 39 دۄہن چھُنہٕ پتہ گژھان کِہیٖنۍ۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم چھُ کالے وَنان، پگاہ کر تس علم عطا، یُس قلعہٕ کرِ فتح تر آنو۔ سُہ ہسا پھۄلنایہِ مومنن ہٕنٛدۍ دِل۔ کرِ مُشکِل۔ صل على محمد وآل محمد۔ اگر پیغمبرن تھٲو اکھ کتھا یِمن برونٛہہ کنہِ، دوٚپنکھ، امیر المومنین ہسا یی یور، سُہ کرِ مُشکِل آسان۔ مگر یُس اتھ فتحس مےٚ مُبارک کرِ، کٔمۍ ووٚن؟ ییٚتھۍ مےٚ یُس مےٚ اتھ مُبارک کرِ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یہِ کُس چھُ ونان؟ نبی رحمت۔ نبی سٕنٛز کتھ چھِ آسان خۄداے سٕنٛز کتھ۔ گوٚو، یہِ ووٚنُے ژےٚ خۄدایَن، بہٕ دِمے ژےٚ جنت۔ اگر نبی سٕنٛز کتھ چھِ، سٲری درٛاے، یِم جنگس سۭتۍ ٲسۍ، کمہِ لالچہِ درٛاے؟ بٔڑۍ پہن ؤنِو، جنتٕچ۔ اکھ بیوٗٹھ ہیٚرِ کنہِ، بیٛاکھ بیوٗٹھ ییٚتٮ۪ن، بیٛاکھ بیوٗٹھ نزدیٖکٕے، یُس یوٗتاہ صحن اوس تھاوان۔ تیٚلہِ سُہ بیوٗٹھ تٔتی، دوٚپُن، یپٲرۍ پتہٕ پیغمبرس نِش جلدی واتہٕ، بہٕ کرٕ پیغمبرس مُبارک، یہِ چھُ مےٚ پٮ۪ٹھ چھُ جنت۔ وٕچھِو، کٲمِل ایٖمان کَتھ گژھِ آسُن، اَسہِ اوس حضرت سلمان۔ کیٛاہ اوس؟ ہُم گٔے وٕچھنہِ۔ ایٖمان گژھِ کٲمِل آسُن۔ تِم گٔے وٕچھنہِ۔ حضرت سلمان بیوٗٹھ پیغمبرس صٲبس أتھی۔ یہِ درٛاو نہٕ، یہِ نہ حض درٛاوٕے نہٕ۔ ہُم ییٚلہِ وٕچھان وٕچھان چھِ، اَتھ چھِ وَنان کٲمِل ایٖمان۔ تِم چھِ وٕچھان، تِم چھِ دَپان، وٕچھو کر کَرِ۔ وٕچھان وٕچھان ییٚلہِ گٔے پیغمبرن، حضرت امیر المومنینن ییٚلہِ زرٕ ترٛوو عبدِ ودس، یہِ جنگ کوٚرُن پتہ، اَتہِ وٕچھ یِمو سٲری، اَتہِ ووٚتھ شور میدانس۔ شور ووٚتھ۔ علی مولان ہسا کوٚر یہِ جنگ پتہ، سٲری کوٚرُن لرِ پیغمبرس کُن۔ کیٛازِ؟ دوٚپُکھ، أسۍ کرو مُبارک أمِس، أسۍ زینو جنت۔ حضرت سلمان اوس أتی، دوٚپُس، یا رسول اللہ، میانہِ طرفہٕ ٲسِو مُبارک۔ اللهم صل على محمد۔ غلام کیُتھ گژھِ آسُن، ہا؟ أمۍ کوٚر أتی مُبارک۔ تِکیٛازِ؟ ہُم آیہِ سٲری، ییٚلہِ گۄڈٕنیُک نفر آو مُبارک، بیٛاکھ آو مُبارک۔ تَتہِ ییٚلہِ سٲری آیہِ، پیغمبرن ووٚنُکھ، دوٚپُکھ، جنت چھُ وٲجِب حضرت۔ یِمو ووٚن، دوٚپُکھ، ہے نہ حض، أمۍ حض کوٚر چیٖٹِنٛگ، ہا؟ أمۍ حض کوٚر البتہ، پتہ یہِ نے اوسُے نہٕ تَتہِ، أمۍ کَپٲرۍ وُچھ؟ أمۍ نے وُچھُے نہٕ، یہِ نے اوسُے نہٕ تَتہِ۔ حضرت پیغمبر اکرم صلی اللہ علیہ وسلم، تُہۍ پرٛژھِو سلمانس۔ حضرت سلمان ووٚتھ، دوٚپُن، تۄہہِ اوسوٕ شک، مےٚ اوس نہٕ شک۔ یُتھُے مولا یور آو، مےٚ ٲس تَمے وِزِ پتہ یہِ کَرِ یہِ مُشکِل آسان۔ تٔمۍ میٲنۍ جوٲنی اَتھ مرثیہ نِنَس، ہا، ییٚتہِ چھُ دِل شاد گژھان، ہا، ییٚتہِ چھُ مُہِم آسان گژھان۔ صرف گژھِ یُن تگُن۔ حضرت سلمان ووٚتھ یِمن، دوٚپُکھ، تۄہہِ اوسوٕ شک، اوے گوٚو تُہۍ وٕچھنہِ، تُہۍ ٲسِو پرٛاران۔ امیر المومنین کر کرِ یہِ جنگ فتح؟ مےٚ ٲس گۄڈے پتہ، مگر پیغمبرن تھوٚو شرط، یُتھُے یہِ جنگ فتح گژھِ، میدان منٛز وۄتھِ شور، یُس مےٚ مُبارک کرِ، تٔمِس پٮ۪ٹھ چھُ جنت۔ تۄہہِ تُلوٕ شور، مےٚ کوٚر پیغمبرس مُبارک۔ صل على محمد۔ ہے، یہِ گٔے غلامِ شاہ، یہِ گٔے غلام چھُ یُتھُے بنان، یہِ نہٕ کینٛہہ ییٚمِس تہِ آسہِ ییٚمۍ سُنٛد، ہُمِس تہِ آسہِ ہُمۍ سُنٛد، ہُمِس تہِ آسہِ ہُمۍ سُنٛد، یہِ چھُ سُہ پانے رلاوان۔ ہاں، اَسہِ چھِ قرآن وَنان اطاعت، بہٕ چھُس آسان آسان وَنان، اطاعت کٔرِو سا خۄداے سٕنٛز، اطاعت کٔرِو سا رسوٗل سٕنٛز، اطاعت کٔرِو سا اولو الامرن ہٕنٛز۔ کران چھا أسۍ؟ نہ، نہ۔ کیٛازِ؟ أسۍ لٔگۍ ہُمِس پتہٕ، ییٚمِس پتہٕ۔ وۄنۍ ما چھُ وَنُن تہِ جٲیِز کِہیٖنۍ، یَتھ لوگُکھ نا یہِ۔ ہاں، یِم چھِنہٕ دِوان وَننہٕ تہِ۔ کٔرِو خیال، أسۍ چھِ پانے راوراوان پَنُن پان۔ تُہۍ چھِو نہٕ کٕہٕنۍ راوراوان، أسۍ چھِ پانے راوراوان۔ پتہٕ گٔے علماء، دوٚپُن، یِم اَمہِ اُمتٕکۍ علماء آسن، پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم کہِ اَمہِ اُمتٕکۍ علماء آسن، ییٚمہِ اُمتٕکۍ یِم علماء چھِ، علماء حق، یِم علماء حق آسن، اَتھ چھُ واریاہ نظر۔ اس لیے چھُس یِمن مالٮ۪ن ماجٮ۪ن تہِ گُزٲرِش کران، پننٮ۪ن یِمن شُرٮ۪ن روٗزِو ژٮ۪تس، یِمن چھا صحیح تربیت گژھان؟ یِمن چھا تعلیٖم صحیح گژھان؟ یِمن درس گاہن منٛز أژِو، یِمن سکوٗلن منٛز گٔژھِو، یِمن چھا تی وَنان، یہِ بٕڈبب اوس اَسہِ کران، یہِ مول اوس اَسہِ کران، یِمن ما چھِ وَتہِ نِوان؟ آز وٕچھِو دور کوٚت ووت۔ برونٛہہ اوس کھۄژان اِنسان قسم کھٮ۪نس، آز وٕچھِو تُہۍ، آز چھِنہٕ أسۍ پنُن ؤلی امر مسلمیٖنن ہُنٛد تہِ احترام کران۔ سۄ کمنٹ بٲزی چھِ آسان شامن فیس بُکس پٮ۪ٹھ، باسان ییٚمِس کیٛاہ تام، یہِ آسان ییٚمِس۔ مگر یہِ نہٕ سونٛچٲنی أسۍ کوٗتاہ گِرے۔ بیٚیہِ چھِ تِم پانے پانس تِم شخصیت ونان، أسۍ چھِ عظیٖم، أسۍ چھِ صاحبِ فہیم۔ کپٲرۍ چھُکھ صاحبِ فہیم؟ ژٕ نے لحاظے چھُکھ نہٕ کران۔ پننہِ قوم کِس مٲلِس چھُکھ نہٕ لحاظ کران۔ یِہوٚے گوٚو، ژٕ چھُکھ نہٕ اِمامس ادب کران، اِمامس احترام کران۔ یِم ییٚمہِ قومٕکۍ علماء حق چھِ، تِم علماء کۭتیاہ تھٔدۍ چھِ، پیغمبر رحمت صلی اللہ علیہ وسلم ونان، تِم ہسا چھِ، تِہنٛز عظمت چھِ، تِم چھِ بنی اسرائیلن ہٕنٛدٮ۪ن پیغمبرن برابر۔ حضرت زہرا کٔرِو دیٖن و دُنیا آباد۔ نہ اتھ کُن موضوع۔ خدا کٔرِو مُشکِل آسان۔ خدایا سانٮ۪ن دادٮ۪ن کر دوا۔ سانٮ۪ن بیمارن بخش شفا۔ یِم جوان گژھُکھ ازہر فلاح۔ یِم تہِ مرثی پران، یِمن جاین یِم جوان مرثی ہیٚچھان۔ خدایا، بہٕ پاس حضرت سید شہداء اتھ مقصدس منٛز کرُکھ کامیاب۔ برکت پرو بآواز بلند اکھ صلوات۔ اللهم صل على محمد۔ ییٚلہِ کھوٚت مدیٖنہٕ علم۔ ییٚلہِ کھوٚت مدیٖنہٕ علم عرشس عرشُک تاج۔ ووٚتھ کٔرِتھ۔ ووٚتھ کٔرِتھ۔ موضوع یہِ چھُ مےٚ زَن صاحب یِم فارسی لیچھمٕژ، تُہۍ وٕچھِو کَتھ تۄہہِ کیٛاہ چھُ اورٕ یورٕ گژھان۔ یہِ چھُنہٕ اَصٕل کامُک آغاز، یہِ چھُ اشتعالُک آغاز۔ تُہۍ یِم یورٕ انداز چھِو دِوان، مےٚ چھِ سٲر، بہٕ چھُس نہٕ وٕنہِ ذٲکِر۔ ذٲکِر چھُس نہٕ بہٕ وٕنہِ، بہٕ چھُس پَس خان۔ ٹھیٖک چھا؟ بہٕ چھُس أتی آسان۔ مےٚ چھَنہٕ وٕنہِ مرثی تَگان پَرنہِ کینٛہہ، بہٕ چھُس أتی آسان، بہٕ چھُس بہتر تَتھ منٛز زانان پَس خٲنی کَرٕنۍ۔ مگر جناب، بریک۔ بریک، اَتھ منٛز چھِ یہِ گژھان۔ چلو، کٔرِو سا برابر۔ چھُس ژوٗرمہِ آسمان نیلان حضرت ابراہیم۔ ذاکر مصطفیٰ یہِ ناو اکھ صلوات۔ ہوشیار وۄتھران کران مۄرچھلے جبرائیل کا۔ حضرت پٮ۪ٹھ نوٗر کُرسی ژھوٚٹ ژھوٚٹ بیوٗٹھ خلیلے۔ بۄن کنہِ حضرت پٮ۪ٹھ نوٗر کُرسی بۄن مدینہ علم، تھٲیِو سا برونٛہہ۔ عرشس عرشُک تاجا، ووٚتھ کٔرِتھ معراجا۔ کُس؟ جناب رحمت لل۔ ژوٗرمہِ آسمان چھُس وسان وسان میلان حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلام۔ حضرت ابراہیم اوس کُرسی پٮ۪ٹھ بِہِتھ، یُتھُے رحمت للعالمین وُچھُن تشریف پنُن بۄن، اتھ نوٗر کُرسی پٮ۪ٹھ تھوٚو تشریف کٔمۍ؟ جناب رسول خدا صلی اللہ۔ اکھ نبی چھُ بیٚکِس نبیَس احترام کران۔ اکھ نبی چھُ بیٚکِس نبیَس احترام کران۔ ژوٗرمہِ آسمان پٮ۪ٹھ۔ اتہِ چھُ پر یِوان وۄتھراونہٕ، اتہِ چھُ آب یِوان چھکنہٕ۔ یہِ مُصنف پران، دپان، اتٮ۪ن چھِ وۄنۍ زٕ پیغمبر، اکھ گوٚو خداے سُنٛد حبیب دوست، جناب رحمت للعالمین، بیٚیہِ چھُ خداے سُنٛد خلیل دوست، حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلام۔ دۄنوَے چھِ پانہٕ ؤنۍ ہم کلام، دۄنوَے چھِ پانہٕ ؤنۍ کتھ کران۔ یُتھُے دۄنوَے پانہٕ ؤنۍ کتھ چھِ کران، توٗرۍ تام گٔیَکھ دوٗرے آواز۔ یِمن پیٚیہِ دٔچھُن کُن نظر، سٲری پانہٕ۔ پروردگار موضوع بجے رسول۔ اللهم صل على محمد وآل یِمن ژھۄٹرٲیِکھ، یِم ژھۄٹرٲے، مےٚ ووٚن، بہٕ چھُس بارہا وَنان، یِم ژھۄٹرٲیِکھ وزن، اَوَے چھُس پَتہٕ یِمن زیوٗٹھ تَگان پَرُن۔ یہِ بَنٲوٕکھ کٲنٛسہِ اگر 10 کِلوٗ اوس، یہِ بَنٲوٕکھ 2 کِلوٗ۔ چھا؟ دَپان وُچھُکھ دوٗرے نوٗرا یِوان، دِوان تابو نوٗرا یِوان۔ اَکہِ لَٹہِ وَنناوو بہٕ ژٔٹِتھ، دوٚیمہِ لَٹہِ چھُم وَنُن یَکجا، ٹھیٖک چھا؟ یوٚتام نہٕ مِصرٕ گژھِ ٹھیٖک، تٔتی ترٛاوو۔ دَپان دوٗرے نوٗرا یِوان، دِوان تابو۔ تانہِ وُچھُکھ دوٗرے نوٗرا یِوان۔ یَس یَس وَننَے روٗد، سُہ وَنہِ حضرت زہرا صلی اللہ۔ جِگرا ووٚن مےٚ حض اللہ علیہ۔ دوٗر مےٚ نہ چھُنہٕ یِوان وَننَے، ژٕ چھُکھ پَتہٕ کَنہِ۔ دوٗرے نوٗرا یِوان دِوان تابو، وُچھُم دوٗرے نوٗرا یِوان۔ فلکن ہُنٛد زیورے، فلکن ہُنٛد۔ تیار چھُو؟ اَتہِ کَتہِ چھُ بَس مطلب؟ ییٚمہِ دۄہ محنت آسہِ کَرٕنۍ، تَمہِ دۄہ گژھِ فرنٹ سایڈَس کَرُن، ہا؟ دوٗرے نوٗرا یِوان، دِوان تابو، فلکن ہُنٛد زیورے، دوٗرے نوٗرا یِوان۔ یِتھَے پٲٹھۍ چھِ یِم آرجِنل مرثی، ہا؟ آرجِنل وزن چھُ اَتھ یِتھَے پٲٹھۍ، ٹھیٖک چھا؟ رٲشِد صٲبنہِ ایٖصالِ ثواب باپتھ یِمو یِم مرثی آز تام اَسہِ تام واتنایہِ۔ وزن الفاظ تھٲیِکھ زِندٕ، أسۍ چھِ وَنان تِم چھِنہٕ، چھِنہ واریاہ وَنان أسۍ چھِنہٕ، تِم چھِنہٕ کِہیٖنۍ۔ مگر یہِ سرمایہِ یِمو تہِ آز تام اَسہِ تام زِندٕ واتنو، تِمن سارنٕے ایٖصالِ ثواب باپتھ سوٗزِو۔ بیٚیہِ چھُ حیاتی اَمہِ مرثی ہُنٛد وۄستاد ییٚمہِ علاقُک آغا سید یوسف، یِم زَن ییٚتہِ چھِ، تِہِنٛدِ شفایابی باپتھ تہِ سوزو امام زین العابدین سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ ہُشار چھِوا؟ اتھ وَنان ماسٹر أسۍ کَتٮ۪ن؟ آے مولوی یوسف۔ آخر گوٚو مُشِک ما گوٚو، بہٕ پَلو یار۔ دوٗرے نوٗرا یِوان دِوان تابو، فلکن ہُنٛد زیبنے۔ وُچھُکھ دوٗرے نوٗرا یِوان۔ کٔمۍ وُچھ دوٗرے نوٗر یِوان؟ پیغمبر رحمت صلی اللہ علیہ وسلم تہٕ حضرت ابراہیمن۔ ہُشار چھِوا؟ کٔمۍ کٔمۍ وُچھ؟ بیٚیہِ ؤنِو ناو۔ ماشاء اللہ، وُچھ حظ مےٚ کُن ووٚن مےٚ حظ۔ تانۍ وُچھُکھ دوٗرے نوٗرا یِوان، دِوان تابو، پلکن ہُنٛد زیب بندے، پلکن ہٕنٛز ییٚمہِ سۭتۍ زیٖنت گژھان۔ یُتھ نوٗر وُچھ یِوان کٔمۍ؟ رسول اکرم صلی اللہ علیہ وسلم تہٕ حضرت ابراہیم۔ آ، نبی صٲبن کٔر مرثی ہٕنٛز ادٲیگی۔ ہاں؟ أمۍ دوٚپُن پننِس اشعارس منٛز، بہٕ وَنو کیُتھ نوٗر۔ یُس شٲعر چھُ آسان، یہِ چھُ پتہٕ پنٕنۍ کتھ اتھ لاگان، ہاں؟ شیران ہسا اتھ شعرس۔ دپان دوستو، تۄہہِ چھُو بوزُن، عزادارو، محبو، یِمن دِل شاد چھِ گژھان امہِ ذِکرٕ سۭتۍ، تِمن وَن، کُس اوس آمُت تہٕ کُس نوٗر چھُ یہِ تہٕ کیُتھ نوٗر چھُ یہِ؟ دپان، اَکہِ لٹہِ بوٗزِو تُہۍ رٔٹۍ۔ تَمہِ کھۄتہٕ موٚت شبِ معراجس۔ شبِ معراجس۔ تَمہِ کھۄتہٕ موٚت شبِ معراجس۔ اللهم صل على محمد۔ تَمہِ کھۄتہٕ موٚت شبِ معراجس آفتابو، دِوان تاب تابندے، دِوان تاب۔ تَمہِ کھۄتہٕ موٚت شبِ معراجس۔ صل على محمد۔ اتھ لگن پانٛژھ شےٚ مجلس، ٹھیٖک چھا؟ تِکیٛازِ اَسہِ چھُنہٕ ہُتھ پٲٹھۍ عادت پرنس۔ اچھا؟ زَنہِ کھۄتہٕ موٚت شبِ معراجس آفتابو، دِوان تاب۔ اگر تُہۍ ہُشارے ٲسِو، تیٚلہِ گژھِ بٔڑ صلوات، گۄڈٕ بوٗزِو۔ بوٗزِو کیٛازِ؟ شامن چھا آفتاب کھسان؟ تیٚلہِ شامس کیٛاہ کھسان؟ دپان زن چھُ یوٗتاہ چھُ گرٛاکھ کائناتس، یوٗتاہ چھُ روشن کائنات، معراج کہِ شبہٕ زن چھُ شبِ معراجس آفتاب کھوٚتمُت۔ صل على محمد وآل۔ تِکیٛازِ تیوٗتاہ چھُ اتھ نوٗرس گاش، تیوٗتاہ چھُ نوٗرس گاش۔ اوے ووٚن مےٚ صٲبن، زن کھوٚتمُت شبِ معراجس آفتابو، دِوان تاب تاب بندے۔ پرٛٮ۪تھ پنس، پرٛٮ۪تھ سایرس ہیوٗ تاب دِوان، ہیوٗ روشن کران، ہیوٗ روشن کران۔ کُس؟ نوٗرِ جناب محمد۔ بوٗزِو کتھ، بوٗزِو، یہِ تھٲیزیو ژٮ۪تس منٛز۔ بہٕ چھُس نہٕ یہِ کٲنٛسہِ جواب دِوان۔ یہِ چھُ اکھ عقیٖد، عقیٖد، عقیٖد۔ ییٚلہِ یِمن مجلسن منٛز ووٚنمُت، تیٚلہِ چھِ ناانصٲفی کران۔ نوٗر تہٕ نار، اتھ چھِ فرق آسان۔ اکھ گوٚو نوٗر، بیٛاکھ گوٚو نار۔ نوٗر تہِ چھُ پننہِ وقتہٕ استعمال گژھان، نار تہِ چھُ پننہِ وقتہٕ استعمال گژھان۔ نوٗر ہٮ۪کو نہٕ نار کہِ جایہِ تتھ متعاشفت دِتھ کِہیٖنۍ۔ ییٚلہِ أسۍ شمع چھِنہ زالان، یہِ چھُ نوٗر بنان، یہِ چھُنہٕ نار بنان۔ یہِ چھُ سانٮ۪ن پرٛانٮ۪ن ہُنٛد عقیٖدٕ۔ ییٚلہِ اوترٕ پٮ۪ٹھ یہِ کنٹرورسی وٕچھ نہ سٲرسٕے کٔشیٖرِ اندر، یہِ کیٛاہ دٔلیٖل چھِ؟ بہٕ وَنہٕ نہٕ کانٛہہ غلط چھُ، کانٛہہ صحیح چھُ، بہٕ وَنہٕ پَنٕنۍ میٛٲنۍ کَتھ کیٛاہ چھِ۔ تَمہِ پَتہٕ ییٚلہِ تُہۍ بُزرگَن کُن گٔژھِو نا، تُہۍ کیٛازِ چھِو زالان مَرگُزارَن پٮ۪ٹھ؟ اَتھ کیٛاہ وجوہات چھِ؟ تِم دَپان، تَتھ زمانَس منٛز ٲس نہٕ ییٖژاہ لایٹہِ ہُنٛد سسٹم۔ تَتھ زمانہٕ پَتہٕ ٲسۍ ییٚتہِ براز گوٚو یُتُے یوت نہٕ، یا شبِ جمعہَس منٛز پنٛنِس قبرستانَن پٮ۪ٹھ ٲسۍ گژھان، پنٛنٮ۪ن امواتَن فاتحَس، أسۍ حظ ٲسۍ یِم شمع زٕ، ترٛےٚ، ژور، پانٛژھ سۭتۍ تُلان، پتہٕ اَتھ پٮ۪ٹھ زالان، اَمہِ نوٗر کہِ پتہٕ برکت ٲسۍ أسۍ قرآنٕچ تلاوت۔ اللهم صل على محمد۔ اَمیُک مقصد گژھِ پتہ آسُن پتہٕ۔ یہِ چھُنہٕ پتہٕ مشان، عادت آسہِ بنیومُت، سُہ چھُنہٕ پتہٕ مشان۔ یہِ اوس نوٗر، اَمہِ نوٗر کہِ برکت کیٛاہ ٲس گژھان؟ ہُم ٲسۍ قرآن پران، مگر بٲیِس اوس بنان یہِ شمع۔ اگر نہٕ یہِ شمع آسہِ، تیٚلہِ ہٮ۪کہٕ ہا نہٕ، تیٚلہِ اوس اَنہِ گوٚٹ آسان۔ تیٚلہِ اوس آسان اَنہِ گوٚٹ۔ شمع کہِ برکت کیٛاہ ٲسۍ تِم پران؟ قرآن۔ قرآن کہِ برکت کیٛاہ اوس؟ أمِس ٲس قبر منور گژھان۔ اللهم صل على محمد۔ یہِ چھِ سیوٚد کَتھ، اَتھ چھُنہٕ سَنُن زیادٕ کِہیٖنۍ، اَتھ چھَنہٕ کَتھ کَڑنہِ کِہیٖنۍ۔ تُہۍ گٔژھِو 30 ؤری پَتھ۔ أسۍ چھِ سون ٹٮ۪ک وَنان، أسۍ چھِ صُبحٲے مَرگُزارَن پٮ۪ٹھ گژھان، ییٚلہِ أسۍ کانٛہہ مَران چھُنہ؟ سیوٚدُے۔ اَنہِ گَٹہِ چھِنہ گژھان، سیٚز کَتھ آسہِ۔ آ، کَتھ کٔرِو ووٚن۔ تُہۍ تہِ چھِوا یورٕ گژھان؟ پَزے ہا؟ أمۍ ووٚن وۄنۍ ضروٗرت کیُتھ۔ ثواب والا۔ گژھان چھِنہ؟ تَتہِ چھُنہ اَنہِ گوٚٹُے آسان، یُتھُے پَگہٕ چھُو ترٛاوان بقایا چیٖز، تَتہِ چھُ اَنہِ گوٚٹُے آسان۔ مگر قرآن چھُ اَسہِ آسان سۭتۍ، قرآن شریٖف یا فون آسہِ، قرآن شریٖف چھُ آسان سۭتۍ۔ تَمہِ پَتہٕ ییٚلہِ اَکھ اَکھ نفر یِوان، سُہ تُلان قرآن۔ اَتٮ۪ن آسان شمع زٲلِتھ، چھا نار کہِ برکت آسان زٲلِتھ کِنہٕ نوٗر کہِ برکت؟ نوٗر کہِ برکت۔ کوٚت واتنوو یہِ پان؟ یِمن چھُو چھیڑان، یِمن چھِ مہ چھیڑِو۔ بہٕ چھُسو حق ساتھ پَران، ہر ساتہٕ۔ یِم پرٛٲنۍ ٲسۍ تہٕ تِمے ٲسۍ یہِ۔ اَسہِ لاجہِ وۄنۍ ہُتھ تہِ کَتھ کَڑنہِ، یَتھ تہِ۔ گۄڈٕ ژھٕنِو یِمن چیٖزن، پَتہٕ ترٛٲیِو یِم چیٖز، مہ کٔرِو یِمن عقیٖدن سۭتۍ کِہیٖنۍ۔ یِمن کٔرِو احترام تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ سٲنۍ پرٛٲنۍ ٲسۍ احترام کران۔ وۄنۍ ییٚلہِ باسہِ کُنہِ چیٖز، جاے چھِ کُنہِ چیٖزس منٛز چینج اَنٕنۍ، تَتٮ۪تھ اَنو چینج، یہِ چھُنہٕ ضروٗری۔ زَن کھوٚتمُت شبِ معراجس آفتاب، دِوان تاب تابنے۔ بیٚیہِ اَتھ نوٗرس کیٛاہ سۭتۍ؟ یہِ اَکھ کَتھ بیٚیہِ۔ دَپان أنجمن أنجمن۔ سۭتۍ تس صحابو، سۭتۍ تس أنجمن أنجمن ستارٕ زن رخشندے، ستارٕ زن۔ اللهم صل على محمد۔ اگر ییٚتہِ چھِ پٔرمٕتۍ آسان سٲری۔ أنجمن أنجمن تہٕ سۭتۍ تس صحابو، کٕم صحابہٕ؟ صحابہٕ یا کانٛہہ صحابی، اصحابی؟ نہ۔ صحابہٕ چھُ اوٚبرٕ رنٛگس وَنان۔ خیال کٔرِو، أمۍ سٕنٛز فِکر کَرِ۔ أنجمن أنجمن سۭتۍ تس صحابو، یِمو دٲیرٕ کوٚر۔ أنجمن چھِ وَنان دٲیرَس۔ یِتھ پٲٹھۍ تۄہہِ ییٚتہِ دٲیرٕ چھُو کوٚرمُت، کسبِ برکت حضرت امام، یہِ چھُ وۄنۍ کَتھ کران اَتھ آستانَس۔ یِم کَتھ کران اَتھ نوٗرَس۔ أنجمن أنجمن سۭتۍ تس صحابو۔ السلام رخشن لگان۔ ستارٕ تہِ پتہٕ پتہٕ۔ حضرت ابراہیم تہِ وُچھان، پیغمبر اکرم صلی اللہ علیہ وسلم تہِ وُچھان۔ صلوات پٔرِو۔ اللهم صل على محمد۔ حضرت ابراہیم ووٚتھ پیغمبر رحمت صلی اللہ علیہ وسلم۔ کرٛیکھ پَرٕ اوس، ہاں؟ اگر کم۔ کرِ عرض حضرت ابراہیم۔ بڑِ گژھِ آواز گژھٕنۍ مکمل، یلہٕ ترٛٲوزِ یا نبی، بڑِ یا نبی۔ کرِ عرض حضرت ابراہیم زِ یا یِوان نے، پتہٕ چھُ دَب کھِرمَن منٛز پتہٕ دَب، تِکیٛازِ مےٚ کُن نظر۔ یہِ نوٗر چھُ کیٛاہ یِوان؟ صل على محمد وآل محمد۔ حضرت ابراہیم اور حضرت پیغمبر اکرم، زٕ پیغمبر چھِ پانہٕ ؤنۍ کتھ کران۔ اکھ پیغمبر چھُ بیٚکِس پیغمبرس نِش دریافت کران۔ کرِ حضرت ابراہیم، حضرت، یا نبی، یہِ نوٗر، یہِ کُہُنٛد نوٗر چھُ یِوان؟ ملک، یہِ چھا ملک کِنہٕ مرسل؟ واضح، یہِ کیٛاہ چھُ؟ یہِ چھا کانٛہہ خۄداے سُنٛد ملک؟ کیٛازِ حضرت علی چھُنہٕ وُنہِ دُنیاہَس آمُت۔ یہِ چھا ملک؟ یہِ چھا کانٛہہ مرسل؟ حضرت علی چھُ دُنیاہَس آمُت سون۔ ژےٚ یہِ چھا ملک؟ یہِ چھا مرسل؟ کِنہٕ یہِ چھُ رازِ پرور؟ یہِ چھُ خۄداے سُنٛد راز۔ پیغمبر رحمت صلی اللہ علیہ وسلم۔ دوٚپنس، یا ابراہیم، لبن ملک نہ مرسل، میون وسیلہٕ یہِ چھُ۔ أتھۍ پٮ۪ٹھ یۄس محنت کَرو، سۄ چھِ سٲرٕے أتھۍ مِصرَس منٛز۔ لبن ملک نہ مرسل۔ مولا سُنٛد روزٕ کَرِ۔ یہِ چھُ میون، یہِ چھُ میون۔ آسمان ہٕنٛدۍ مُشکِل تہِ کران آسان، ییٚمے آیہِ یِمن حاضریٖن ہٕنٛدۍ مُشکِل کران آسان۔ آمین۔ یِہِنٛدِ دِل وٲتی تام ییٚمہِ ییٚمے آیہِ یِہِنٛدٮ۪ن دادٮ۪ن کر دوا۔ آمین۔ ؤنِو أمۍ سٕے مولا، اَسہِ چھِ مُہِم، اَسہِ چھِ دٲدۍ لَت کران۔ أسۍ نیرو ذِکرِ حسین، تِم تہِ چھِ، یِم نہٕ گرِ بنان نیرنٕے، دَپان أسۍ تہِ واتہٕ۔ ہے، تۄہے یوٚت خۄداے۔ یا ابراہیم، بوز یہِ کُس چھُ یا ابراہیم؟ لبن ملک نہ مرسل، یہِ چھُ پریمانن ہٕنٛدۍ مُشکِل کر آسان۔ آمین۔ کرو چھُ درٛامُت اکھ اکھ سُہ وقت درٛامُت۔ نیت سۭتۍ چھُ نا؟ أسۍ یُتھُے کُنہِ جایہِ مجلس چھُ آغاز گژھان یا پوسٹرٕے یوت آسان، دَپان بہٕ گژھٕ امام حسین ناو۔ لبین ملک نہ مرسل۔ شاہِ مردانے، ہاں، کھِرمہِ تہٕ باداب۔ شاہِ مردان۔ دَپان نہ چھُ یہِ ملک۔ یہِ چھُنہٕ ملک، یہِ چھُنہٕ مرسل، یہِ چھُ میون وصی جناب امیر المومنین۔ میٲنۍ جوٲنی لٔگۍ وۄنۍ۔ لبن ملکن، تیٚلہِ گژھِ پرٛٮ۪تھ اَندٕ آواز گژھٕنۍ پتہٕ پتہٕ۔ لبن ملک نہ مرسل۔ شاہِ مردان۔ صلی اللہ محمد۔ یِہوٚے آیٖنہٕ دیٖن میون سرفرازے کَرِ سلام۔ صلی اللہ محمد۔ خدا کٔرنو حاجت روا۔ آمین۔ خدا کٔرنو مشکل آسان۔ آمین۔ علی شمس اظہر، بیٚیہِ وَنہٕ، بیٚیہِ وَنہٕ۔ یہِ چھُ سُہ امیر المومنین، ییٚتٮ۪ن تہِ أمۍ سُنٛد نوٗر پیٚیہِ، سُہ چھُ روشن کران۔ جنتس تہِ روشن، دُنیاہس، آسمانن، زمیٖنن روشن کران۔ حضرت ابراہیم عرض کران، پروردگارا، اگر یہِ برونٛہہ برونٛہہ نوٗرِ امیر المومنین چھِ، یِم زن پتہٕ پتہٕ ستارٕ چھِ، یِم کم چھِس؟ وۄنۍ کٔرِو تُہۍ پانے سمجھ۔ تۄہہِ کۭژاہ عظمت چھو، اگر اتھ دٲیرس نزدیٖک یِیِو، اگر اتھ لول بٔرِو، تُہنٛدۍ شُرۍ چھِ لول بران، تُہنٛدِ گرٕ واجنہِ چھےٚ لول بران۔ حضرت ابراہیم ونان پیغمبرس، یِم پتہٕ پتہٕ چھِس، یِم ستارٕ اتھ نوٗرس گتھ کران، تِم چھِ تِمے، یِم چُنمٕتۍ چھِ فاطمہ زہرا۔ تٔمۍ چھِ چُنمٕتۍ یِم، یِمے واتنٲوۍ جناب زینب۔ اوے چھو تۄہہِ گرٕ منٛز بے قدری۔ وۄنۍ ما پیٚیو لۄتی؟ تُہۍ چھِو نہٕ وَدناونٕچ ضروٗرت، تُہۍ چھِو وَدَن وٲلۍ، تُہۍ چھِو تران فِکرِ۔ یِم یور مرثیَن آمٕتۍ، تِم چھِ دۄہَے مرثیَن آسان۔ دَپان، اَز تہِ وَدو حُسین۔ ییٚلہِ قبرِ تہِ واتو، تَتہِ تہِ کَرو حُسین۔ ہے، اَسہِ نیرِ نہٕ زُو حُسین، حُسین۔ ہے، لٔج نا میٲنۍ جوٲنی۔ وۄنۍ کُس مُصیٖبت وَنو تہٕ کُس ترٛاوو؟ اَسہِ اَکھ مُصیٖبت آم یاد، جناب زینب۔ جناب زینب چھےٚ سۄ عظمت عزادارو۔ کربلا روزِ ہے کربلاسٕے منٛز، اگر نہٕ زینب آسہِ۔ اگر نہٕ زینب آسہِ۔ زینب چھُ سُہ، ییٚمِس شامِ غریبا پیوٚو چھُ۔ زینب چھُ سُہ، ییٚمِس کوفُک بازر پیوٚو چھُ۔ زینب چھُ سُہ، ییٚمِس شام پیوٚو چھُ۔ حضرت زینبس گٔے بارہا سوال، یا زینب، یا زینب، یا زینب، کُس مُصیٖبت اوسُے سہل؟ حضرت زینب۔ صرف پران شام۔ امام زین العابدین اوس ونان، یا زانہِ سُے یُس زوال شام گژھان۔ تۄہہِ وَنہٕ، یَس گَرَس مرٕد چھُنا پَران۔ تۄہہِ چھُو تِم گَرٕ تہِ کینٛہہ وٕچھمٕتۍ، یِمَن نہٕ کٕہٕنۍ روٗد۔ تَپٲرۍ کِنۍ چھا پَکان تَمہِ آنٛگنہٕ تہِ؟ تۄہہِ چھُو تھوٚد وَتھُن، بِلکُل کٲنٛسہِ۔ جناب زینب سٕنٛدِ لول کٔرِتھ اَکھ أچھ کَتھ، تہٕ بیٚہُن پَتہٕ۔ خلیل سٕنٛز واتناو سا۔ تۄہہِ حظ وَنَے بیٚیہِ واتناو سا۔ یَتھ گَرَس مرٕد پَران چھُنا، تَتہِ تَپٲرۍ کھۄژان پَکنَس۔ بہٕ وَنہٕ تۄہہِ، یَتھ گَرَس زٕے بیٚنہِ روزان۔ بیٚیہِ کَمہِ سۭتۍ چھِ شُرۍ؟ ژےٚ تھوٚو ؤتھِو ووٚنمَے حظ۔ ییٚلہِ جناب زینب ژھٔرٕے گرٕ وٲژ۔ بابا ژھٔرٕے گرٕ وٲژ۔ سانہِ مالہِ۔ ییٚتہِ کَس کُن وٕچھے تہٕ بیٚنہِ۔ ییٚتہِ چھِ زوال، زوالو۔ نظر صٲب، بیٛاکھ آواز، بیٛاکھ آواز۔ یِتھَے پٲٹھۍ تھر پھُٹان مالہِ۔ میون ہیوٗ کس گوٚو حسین مالہِ۔ یِمن ہسا دردٕ راوان چھِ۔ میانہِ غمخوار مالہِ۔ تِمے بیٚنہِ بوے دود زانان چھِ بیٚنہِ۔ أکِس أکِس وَنَن وٲلِس وَنو۔ ییٚمِس ییٚمِس مِصرٕ یاد چھِ، سُہ تۄہہِ چھِ مِصرٕ یاد۔ اگر جناب زینبس مِصرٕ چھُ یاد۔ تۄہہِ وُچھُو۔ جناب زینب ما پکہِ پتھ۔ جناب زینب سوز دعا۔ پکہِ دعا ژوٚلُے مایو چھُ۔ جناب زینبس کیٛاہ گوٚو وٲے دۄے؟ جناب زینبس کیٛاہ گوٚو وٲے دۄے؟ کیٛاہ گوٚو حضرت؟ دیٖنا یا زینب؟ دیٖنا یا فاطمہ؟ کیٛاہ گوٚو جناب زینب؟ یہِ نہٕ کٲنٛسہِ دُنیہٕچ بیٚنہِ گوٚو۔ یہِ نہٕ کٲنٛسہِ دُنیہٕچ بیٚنہِ گوٚو۔ نہ بہٕ گژھٕ کٲنٛسہِ بیٚنہِ، کٔرِو حظ دُعا۔ یہِ بہٕ گژھٕ کٲنٛسہِ بیٚنہِ، یہِ حضرت زینب۔ خدا وَنان ؤنِوا، پتہٕ ؤنِوا، پتہٕ ؤنِوا۔ مےٚ چھُ یقیٖن یَتھ قٕصَس وَنہٕ ہا قبرِ منٛز۔ قبرِ منٛز تہِ وَنہٕ ہا یَتھ قٕصَس۔ کیٛاہ وَنو بٲے دارِ جناب زینبس؟ بیٚیہِ وٕچھِ۔ اے دعا کرو اے دعا کرو بیٚیہِ وٕچھِ جناب زینبس۔ دربارِ یزید، جاہِ زندانِ شام۔ بیٚیہِ وٕچھِنۍ جناب زینبس۔ تُہۍ بوٗزِو، بہٕ وَنہٕ رَسَس، تۄہہِ ووٚنوُ، وۄنۍ چھُنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ۔ وۄنۍ وَنو بہٕ تۄہہِ کَم کَم مٔنزِل پیٚیہِ جِناب، تۄہہِ چھُو شوق تِم مٔنزِل وٕچھِنۍ۔ سٲری وَنان، دَپان، توٚتام گوٚژھُس نہٕ مَرُن، یوٚتام نہٕ اِمام حُسینٕنۍ زِیارت کَرٕ۔ بیٚیہِ وٕچھِ ہا قبرِ جِنابِ۔ تُہۍ بوٗزِو، مےٚ چھِ رَسَس۔ ییٚلہِ تُہۍ رٔٹِو، ییٚلہِ بہٕ ترٛاوو، تُہۍ رٔٹِو۔ اکھ پیٖر تہٕ اکھ پیٖر تہٕ عالمس چھنہٕ گٔمٕژ اکھ پیٖر تہٕ آیہِ عالمس، بیٚیہِ مدیٖنہٕ ووت ژھٮ۪نہٕ گٔمٕژ، کٲفرٕ چھِ گٔمٕژ ژھٮ۪نہٕ۔ یۄس بیٚیہِ کٲفرٕ ژھٮ۪نہٕ گژھِ، سۄ چھَنہٕ شیعہ، سۄ چھَنہٕ مُسلمان۔ اکھ پیٖر تہٕ آیہِ عالمس، بیٚیہِ مدیٖنہٕ۔ ییٚلہِ مدیٖنہٕ ووت، سٲرسٕے مدیٖنَس ژایہِ جناب زینب۔ سٲرسٕے مدیٖنَس ییٚلہِ نزدیٖک۔ ییٚتہِ جناب زینب أمِس زمانَس چھُ ترٛکھ لگان۔ تُہۍ پرٛژھِو زمانَس، تِم کَتہِ؟ زمانہٕ ییٚتہِ روزان اِصلاح۔ یِم شام چھِ آمٕتۍ، یِم روزان اِصلاح۔ ؤنِو، تھکھ نِیِو نا؟ تھکھ نِیِو نا ییٚلہِ جناب زینب؟ ییٚتہِ تھکان ٲسِو، تَتٮ۪ن ٲسِو ہورٕ کران، پَتہٕ ٲسِو بیٚہوان۔ ییٚلہِ جناب زینب ٲس پَکان بیٚہوان، سۄ کیٛاہ ٲس کران؟ تُہۍ دِیِو مےٚ کُن نظر۔ تُہۍ چھِو جناب زینب، مےٚ کُن چھُ یہِ پَران۔ اَتھ پَتہٕ چھِ باقاعدٕ دیٖزیو۔ پَتہٕ ٲس جناب زینب یِمو اوٚبُشتہٕ مُبارکو سۭتۍ زٔمیٖنہِ ژور خط کھنان۔ ؤنِتھ زٕ بَتہٕ۔ اَدٕ ٲس نامِ حسین یَتھ زٔمیٖنَس لیکھان تٔتھۍ چھاوان۔ اَدٕ ٲس چانہِ مۄکھٕ ناو لیکھُن بایو۔ یہِ ناو کَتہِ قبرِ منٛز تہِ مَشَم۔ سان واریو۔ ہے، تُہۍ ما منٛدچھان ماتمس؟ تُہۍ ما منٛدچھان ماتم کرنس؟ اَدٕ ٲس نامِ حسین۔ مےٚ نِیِن زُو یی پھِران۔ یُتھُے اَتھ قبرِ پٮ۪ٹھ بیٚہان۔ یُتھُے اَتھ قبرِ پٮ۪ٹھ بیٚہوان، پَتہٕ دِوان یِم اَتھٕ۔ بیٚیہِ کیٛاہ کَران؟ بیٚیہِ چھِ اَمہِ قبرِ ہٕنٛز میٚژ مَتھان بُتھِس۔ کَران مَتھان، ییٚمۍ چھُوا؟ سٲری چھُوا؟ یہِ تُہۍ پھِرِو مےٚ رٔٹِو۔ اِمامت نیرکھ نا مےٚ پھیرکھ نا۔ بھائی نیرکھ نا اِمامتُک کُل ہٮ۪تھ، اِمامتُک کُل علی اکبر، اِمامتُک کُل علی اصغر، جناب زینب چھِ ناو۔ بھائی نیرکھ نا اَتھ قبرِ منٛز نٮ۪بر، یہِ بیٚنہِ کیٛاہ کَرِ ژےٚ؟ تٔمِس وَنو بہٕ مےٚ سُہ بٲے وارٕنۍ نا وَنو، أسۍ چھِنا وَنان، ماتم دارِ چھِنا وَنان بایو۔ میون ہیوٗ کس گوٚو بایو، یِم چھا یی گژھان بایو۔ دار وقتس ژےٚ آمُت جناب زینب، مےٚ چھَنہٕ پَے۔ تُہۍ بیٚہِو بٲے بار، اِستاد ٲسۍ بار۔ یہِ چھُ جناب زینب، یہِ نہٕ کۄکُر کوٚر۔ مالہِ میون، ژٕ کر۔ قبرِ ووت۔ ییٚلہِ جناب زینب وٲژ، وۄنۍ چھِ یِم ہاشمی زنانہِ وَنان، یا زینب، ژٕ کیٛازِ یورٕ؟ یا زینب، کَمن بایَن چھَکھ پرٛاران؟ یا زینب، کَمن بایَن چھَکھ پرٛاران؟ وۄنۍ ییٚلہِ اکثر جناب زینبس، یہِ چھا پاپ کِنہٕ یہِ چھِ نستہِ تۄہہِ وَنیو؟ اے تۄہہِ وَنیو؟ اے تۄہہِ وَنیو؟ یہِ چھا پاپ کِنہٕ یہِ چھِ نستہِ؟ یا زینب، یِم نیٖرِتھ گژھان۔